ہے ساجا، تَلَے اَتہِ کٔرٕتھ کٲمہ اَکھ۔ اَہَن ژےٚ دۄہے دۄہے چھَکھ مےٚ رۄپیَس ساسَس ساسَس گاٹہٕ کَران، اَنناوان چھَکھ یہِ کیٛاہ تام بٕتھِ خٲطرٕ یہِ سامان۔ اَہَن پھیٚم چھَکھ اَنناوان، کیٛاہ تام پھٮ۪کھ چھَکھ اَنناوان، سُہ ییٚمہِ سۭتۍ تِم بُمہٕ کَڑان، أچھَر وال ییٚمہِ سۭتۍ کَڑان، تِم چھَکھ اَنناوان۔ تَلے اَتہِ کَرٮ۪کھ کامہِ ہنا اَکھ نہ، یِم اَنٮ۪کھ یِم چیٖز جوڑا یور، بہٕ تہِ مَتھٕ ہا یَتھ بٕتھِس۔ یَتھ ہے چھُ پَگاہ 26 جنؤری نہ، یَتھ ہے چھُ گژھُن پَگاہ جنڈٕ لہراونہِ ہَوٕے۔ اَتہِ ہے چھُ کھیٚنۍ مِٹھٲیا، برفیا ورفیا، تہٕ تَتہِ ہے چھُ اَکھ اَکھ بٲو آسان ہے، زَن ہے چھُ آسان دانٛدَس رونٛکھ کٔڑِتھ، تیٖژاہ ہے چھِ بٔڑ بٲو آسان۔ اَہَن اَنِم یوٗرۍ، بہٕ ہے تھاوٕ یہِ پَنُن پان سجٲیِتھ۔ تَو غنیو، غنیو، نو ژٕ ما مارنایَکھ أسۍ؟ اہن ژےٚ آسان سحرس تہجد پرنہِ ووٚتھمُت۔ نو ژٕ ما کڑنایَکھ یتھ گامہٕ منٛز أٹۍ أٹۍ أسۍ؟ اہن ییٚلہِ نہٕ کٕہٕنۍ گژھِ تہٕ ژٕ کوٚتو گژھکھ؟ مےٚ چھُنہٕ یِوان سمجھی۔ اہن ناٹہِ پھٔلِس پٮ۪ٹھو چھُے ژےٚ ایمان ڈلان، ایمان چھُے ژےٚ برفی چانہِ پٮ۪ٹھ ڈلان۔ تیُتھ کال چھُکھ آسان ونان بہٕ چھُس اسلام، بہٕ چھُس مُسلمان۔ اہن یُتھُے کُنہِ جایہِ ناٹہِ پھوٚل چھُ آسان، بس دروڑان کیبِن چھُکھ ژٕ۔ نو گوٚوُے کیٛاہ ژےٚ؟ اہن وۄنۍ منٛدٕ چھایکھا یتھ ہمساے گٔرتس منٛز ییٚتٮ۪ن؟ ہاو غنی، نو ییٚلہِ سٲری گژھن اتھ کیمپس پٮ۪ٹھ، ییٚلہِ تِم رۄہلاین جنڈٕ، ییٚلہِ پتہٕ سٲری گژھن، اہن ژٕ تہِ گژھ تہٕ۔ نو وۄنۍ کتہِ نیرکھ برونٛٹھ برونٛٹھ ژٕے، کڑنایکھ أٹۍ أٹۍ۔ ہتے کیٛاہ گوٚوُے ساجا، نَے اَسہِ کیٛاہ؟ أسۍ گژھو، وۄنۍ چھُ اَسہِ دِلہٕ جنڈٕ لہراوُن۔ نَے گژھو توتٮ۪ن برفی ڈبہ رٹو، بیٚیہِ رٹو ناٹہِ پھٔلۍ جوڑہ تہٕ یِمو۔ نَے وۄنۍ کیٛاہ اَسہِ پٔزی چھا لہراوُن؟ تتٮ۪ن چھِ دِنۍ حٲضری رژھا۔ تِمن گوٚژھ باسُن کٲشِر پٲٹھۍ یِم آے یوٚتن۔ اہن تِمے چھِ پتہٕ عزتہٕ بلاے تتٮ۪ن کران۔ نَے اَسہِ کیٛاہ پٔزی چھا لہراوُن؟ ٲختی یے لہراوو أسۍ تتٮ۪ن، لہراین ہے تِمے، أسۍ بیٚہمو تٔتی، پتہٕ کیٛاہ دِن برفی، بیٚیہِ دِن ناٹہِ پھٔلۍ جوڑہ۔ اہن اتے کرِ شٲہی۔ اہن أسۍ نے پٔتمہِ ؤری پٮ۪ٹھ ناٹہِ پھوٚلُک گاشٕے وُچھ، توتہِ کھیٛاناین وۄنۍ یِمے۔ اہن بیٚیہِ چھِ تِم کۄکر زٕ زٕ دِوان یِتھے پٲٹھۍ، دپان نیٖرِو رٔنِو وۄنۍ گرِ۔ نَے ژٕ چھکھ دپان یِتھۍ چیٖز ژھٕنو أسۍ مِس کٔرِتھ۔ تہٕ اہنہِ بہٕ ہے نیرٕ صُبحن سکلے میٛادٕ، انہِ ژٕ یِم پھِم ڈبہٕ بیترِ یوٗرۍ نیرِ۔ مگر سٲری چھِ ونان اصلہِ چھنہٕ یِمن زنانن عقلٕے آسان۔ مگر مےٚ باسان یتھ چھُ پھِرتھُر گوٚمُت۔ اہنہٕ ییٚتہِ چھُنہٕ مٔہنوٮ۪نٕے عقل۔ تو اگر انسان ہیوٚدُے بتہٕ پھوٚل کھیٚیہِ نا، مگر اور تہِ ناو گوٚژھ انسان گژھُن پان منٛدچھاونہٕ کینٛہہ۔ اہن ژےٚ چھُے نا یادٕے، گوٚوُے کیٛاہ ژےٚ؟ ژےٚ چھُے یا سورُے مٔشتٕے گوٚمُت۔ اصلی ہیبِن چھُکھ نہٕ ژٕ دیٖندار کِہیٖنۍ تہِ۔ اہن ییٚتہِ ناو ٲسۍ زِ غنی خیرا نٮ۪ماز وٮ۪ماز پران کِہیٖنۍ۔ اگر ییٚتہِ نٮ۪ماز لٲجِس پرٕنۍ نا، بہٕ ہاو ژھٕنتھ ییٚمہِ گرٕ منٛز کٔڑِتھ۔ نیر گوٚو، کھیوٚو مِٹھٲے کھٮ۪کھا کیٛاہ کھٮ۪کھا، مگر بہٕ ناو دِمے یتھ گرس منٛز اژنہٕ ٹوٹلی کِہیٖنۍ۔ اگر ژٕ اور گوٚوُکھ غنی خیرا، بس، تٔتھۍ سۭتۍ چھُ یتھ گرس منٛز لاسٹُک دۄہ۔ یور ناو دِمے بہٕ گرس منٛز اژنہٕ کینٛہہ۔ وۄنۍ اگر ژٕ اژکھ یتھ گرس منٛز، دپکھ یہِ چھُ میون گرٕ، ژٕ کۄس گٔیکھ ونن واجِنۍ، بہٕ ہاو ژلے تمے وِزِ مالیُن۔ بہٕ ناو رُکے یتھ گرس منٛز پتہٕ ٹوٹلی کِہیٖنۍ، یہِ ہاو تھٲیزِ یاد غنی۔ تَے تھایہِ ساجا تُلہِ۔ بہٕ ناے گژھٕے، بہٕ ہاے بیٚہمہٕ گرے۔ اہنہِ چٲنۍ کتھ تہِ ہاے چھِ پوٚزُے، أسۍ ہے چھِ کٲشرٮ۪ن نا ناٹہِ پھٔلِس پٮ۪ٹھ ڈلان ایمان پنُن۔ اہنہِ ادٕ چھنہٕ پتہٕ رۄپین 10,000، رۄپین 20,000 ہٕنٛز کتھے ییٚلہِ یِم دِن۔ أسۍ ہے چھُ ناٹہِ پھٔلِس پٮ۪ٹھ ڈلان پنُن ایمان۔ اہنہِ وٕچھتھ نا کٲشُر بوے، اتٮ۪ن چھُ پٮ۪وان مِنٹن 10 بِہُن، پتہٕ دیٖتن کۄکر دیٖتن کیٛاہ دیٖتن۔ دۄن دۄہن، أکِس دۄہس روزان تِم چیٖز گرس منٛز، مگر ؤریس ہے چھِ روزان انسانس پام، دپان ہے فلٲنۍ اوس ہوٚتہِ جنڈٕ لہراونہِ، فلٲنۍ سُنٛد نیٚچوٗ اوس جنڈٕ لہراونہِ۔ چٲنۍ کتھ تہِ ہے چھِ پوٚز۔ اہنہِ وۄنۍ اگر دپن دعوت دِن، تیٚلے گژھو، تیٚلہِ گژھو سٲری رٕتۍ پٲٹھۍ۔ بے مندچھ تِمے چھُ تیوٗتاہ انسان، پتہٕ گژھِ پانے دپن ہے ؤلِو گژھو۔ اہنہِ ییٚلہِ ونن توٚتن ییٖزیو تہٕ گژھو۔ اہنہِ أسۍ ہے تِم ہمسایی چھِ ییٚتٮ۪ن، ییٚلہِ ونن تیٚلے گژھو، نتہٕ ناے گژھو۔ بہٕ ہے ونہٕ تیٚلہِ أمِس حبیبس تہِ أسۍ گژھوے نہٕ۔ تُلہِ کینٛہہ ناے چھُ۔ تَے سلیمہ، مےٚ دوٚپ یہِ چون حبیب کھۄر چھُ اصل انسان، رُت انسان، مگر أمِس تہِ حظ چھُ رۄپیہِ پٮ۪ٹھ ایمانٕے ڈلان۔ اہنہِ یِمو چھُے غنی کھٔرۍ تٔمۍ حبیب کھٔرۍ کوٚرمُت مشور نا، یِمے گژھِ نہٕ صُبحن مِٹھٲے رٹنہِ کیمپس پٮ۪ٹھ۔ اہنہِ یِمے منٛدچھاین سون ناو، ناو سونُے منٛدچھاین۔ اہنہِ دپان انسان پتے بٔڑِتھ چھِ ڈٔلمٕتۍ، مگر پوٚز چھُ کٔمۍ تامَتھ ووٚنمُتَے۔ کٔمۍ تام چھُ دوٚپمُت، جنت گرم پوٚز، اِنسان چھُ پَتہٕ بٔڑِتھ ڈَلان۔ مگر آز باسیو مےٚ سیوٚدُے۔ اہن، یہِ غنی کھوٚر چھُم دَپان بہٕ گژھَے صُبحن جنٛڈٕ لہراونہِ، اَتہِ اوٚنُتھ یہِ میک اپ سامان یور بہٕ مَتھ بٕتھِس۔ اہن، یے مےٚ أٹۍ أٹۍ کَڑناے، نَے بہٕ نَے کٲنٛسہِ بُتھ دیُن لایق روز۔ اہنہِ، مےٚ ہے ووٚتھ أنٛدٕرۍ أنٛدٕرۍ ٹٮ۪نشن۔ نَے ژٕ تہِ کر أمِس نصیحت، أمِس حبیب کھٔرِس۔ اہنہِ، أمِس تہِ چھُنہٕ وۄنۍ روٗدمُت دٮ۪ماغٕے زہرٮ۪تھ۔ مےٚ باسان، أمِس چھُ سُہ برٛارِ کھیوٚمُت سُہ دٮ۪ماغٕے۔ اہنہِ، ژٕ تہِ وَنُس توتہِ پننہِ دٮ۪ماغٕے، ژےٚ خۄدایَس حوالہٕ دٮ۪ماغ چھُے وۄنۍ۔ ہتے ساجا کٕمن وَنو؟ اہن، یِم گٔژھۍ نا مانن وٲلۍ آسٕنۍ۔ نہ، یِم کتہِ چھِ یورٕکۍ مانان؟ اہن، یہِ یِمن خۄش چھُ گژھان، تہِ ہاے چھِ یِم کران۔ نہ، یِم کتہِ سونٛچن آز عزتُک؟ یِم نہ چھِ عزتُک وزتُک سونٛچان کِہیٖنۍ۔ یِمن ہے چھے امہِ ساتہٕ آسان أچھن پٮ۪ٹھ پٔٹ گٔنڈِتھٕے۔ یِمن چھُے نہٕ یِوان امہِ وِزِ بوزنہٕ کِہیٖنۍ۔ یِم چھِ دوران ننہٕ وورے ننے نٲر نہ، مِٹھایہِ پھلہِ موٗجوٗب تہٕ بیٚیہِ یِمو ناٹہٕ پھلیو موٗجوٗب۔ اہن، نتہٕ کیٛاہ؟ نتہٕ نہ چھُ باقٕے کِہیٖنۍ تہِ۔ اہن، یِمن چھُ پنُن بوٚڑ دۄہ منٲوتن۔ یِمن چھا کٲنٛسہِ اِنکار کوٚرمُت؟ وٕچھِ ساجا، اَسہِ چھِ عیٖد آسان، أسۍ چھِ عیٖد بناوان خوشی سان۔ اہن، یِمن تہِ چھُ اصل پٲٹھۍ بوٚڑ دۄہ بنٲوتن خوشی سان۔ اہن، اَسہِ کیٛاہ اور سَزُن؟ یِم چھا مناوان عیٖد تہٕ أسۍ مناوو وۄنۍ 27 جنؤری؟ اہنہِ، یِمن چھُ پنُن پنُن مذہب، اَسہِ چھُ الگ، یِمن چھُ الگ۔ اہنہِ، وَن تہٕ پننٮ۪ن خاندارن، تِم چھِ ڈٔلمٕتۍ۔ ہاے، تی وَن تہٕ أمِس پننِس حبیب کھٔرِس، یی وَن تَس۔ اَتے یی ہَس مغز، یی ہَنَس اَتے برابر۔ اہن، یِمن ہے چھِ دۄنوٕنی مغز ڈٔلمٕتۍ۔ یِم چھِنہ یہِ زیادٕ تموک چٮ۪وان، بیٚیہِ کران یہِ کُبیر ناس نہ۔ اَمے سۭتۍ چھُ یِمن زیادٕ مٔشِتھ گژھان، یِمن چھُنہٕ اَمے سۭتۍ دٮ۪ماغ آسان کٲم کران۔ ہڑے، بٲے سٕنٛز دگ پیٚتن، منٛدچھاے نہٕ یِم۔ یِم دِن نہٕ نٮ۪بر اَسہِ نیرنہٕ۔ تۄہہِ بہٕ ہاے آیَس نَنے نٲرۍ تُہُنٛد نہ۔ مےٚ دوٚپ گۄڈٕ کَرٕ بہٕ ژےٚ سۭتۍ کَتھ، أمۍ غنی کھوٚر ؤنِم یِتھ پٲٹھۍ۔ اہن، أمۍ دوٚپ مےٚ، ژٕ اَن مےٚ پَنُن میک اپ سامان۔ اہن، أمۍ زَن موٚتھ وۄنۍ یہِ میک اپ تہٕ بہٕ ما منٛدچھِ؟ سٲری دَپان، ساجہِ ہِنٛدۍ خاندارَن چھُ وۄنۍ بٔڑِتھ میک اپ لوٚگمُت کَرُن۔ اہنہِ، کَتھ مُصیٖبتَس لٔگۍ یِمو خاندارو تہِ اَسہِ۔ یِژھے پیٚیہِ نۄشہِ تہِ، یِتھی پیٚیہِ خاندار تہِ اَسہِ۔ آے میٛانہِ خۄدایا۔ ہتے ساجا، تھاے ژٕ وۄنۍ نظر سلیٖم کٔمِس چھِ وَنان۔ تٔے فِکرِ ہاے تارس فِکرِ، تٔمۍ سۭتۍ دِمہٕ بہٕ نِندرِ دوا ہاے۔ نتہٕ ٹھُکس گگر دوا تریشہِ سۭتۍ نہ۔ سُہ ہاے پاوَن بہٕ، سُہ ناے گوٚژھ صُبحن 2 بجہِ تام گژھُن ہُشارے۔ پتے وٕچھکھ ژٕ، ییٚلہِ سُہ ہُشار گژھِ، تاے تھٲیزِ نظر، دٔبِنۍ پھلناو بہٕ تٔمِس دٔبِنۍ۔ اہنہِ، یِمے کھٔتۍ زیادٕ نکھس۔ ییٚلہِ نہٕ یِمن اَسہِ کِہیٖنۍ ووٚن نہ، یِمن باسیو زہرٮ۪تھ بس، أسۍ چھِ کیٛاہ تام بادشاہ۔ یہِ یِمن خۄش چھُ گژھان، تہِ چھِ کران۔ اہن، اِنسان نَے چانے کتھِ نیرِ پتہٕ نٮ۪برٕے۔ اہن، بُتھ دیُن لایق تہِ نَے روزِ اِنسان ساجا۔ تۄہہِ تھاے ژٕ نظر، ژٕ تہِ ہے کٔرزِ أمِس غنی کھٔرِس ٹکور نہ۔ بہٕ ہاے ہاوے، یِمے گٔے صُبحن 11 11 بجہِ وۄتھان، 12 12 بجہِ نِندرِ نہ۔ اہن، تِم چھِ صُبحن 7 بجہِ مناوان۔ تیُت کال آسن یِم پرٛٮ۪تھ سٲنۍ خاندار۔ یِمن ہے چھُ نتہٕ کرٕنۍ کٲم، نیٚبٕرۍ تھاوٕنۍ چُٹھۍ کِنۍ دروازن نہ، بیٚیہِ ہن اُکنُے ژھۄپہٕ کٔرِتھ اندر کُنتھ۔ اہن، ییٚلہِ نہٕ وۄنۍ دٮ۪ماغ تہِ اوسُکھ، وۄنۍ چھُ کرُن یی۔